آے ویا پھٹوانگنو۔ ژےٚ گٔیا فرق؟ اہن، گٔیہِ ما تھوڑا۔ أزکہِ پٮ۪ٹھ گٔے یِم لالٕنۍ رِستہٕ کھیٚنۍ بنٛد۔ اَتھ رُکے۔ ہے، ٹنکی ہا مۄکلووُ سورُے آب۔ باتھ روٗمَس تہِ چھُو شیلِنٛگ کٔرِتھ۔ یِہوٚے شیلِنٛگ گژھِ سن اکبر ڈانگرِنِس گرس۔ کۭتیٛاہ لَٹہِ ووٚن أمِس وَنان، "موٹر سنبھال، موٹر سنبھال۔" کالہٕ صُبحَس کٔرۍ کٔرۍ، کٔرۍ کٔرۍ بیٚہنٲیَن سٲنِس ہکرَس تہِ زنٛگہٕ۔ ہے، کُس مَزٕ، کُس جنت۔ ژےٚ کوٚرُتھ سورُے مِس۔ گۄڈٕ ٲسٕے أسۍ بٮ۪مٲرۍ پیٚمٕژ۔ مےٚ گوٚو میڈم۔ کُس زہر باد؟ تہٕ لٲش تہِ ٲسٕے تٔتۍ۔ آز اوس نہٕ نوٚو کوژُر پَٹومُت۔ تۄہہِ کوٚروا وۄنۍ کینٛہہ؟